السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ میٲنۍ سٲری یار دوست آسان ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ دۄن وائرل شاکنگ اپڈیٹن متعلق کتھ کرن وٲلۍ۔ اکھ اپڈیٹ آیہِ یِمو منٛز ڈسٹرکٹ اننت ناگ پٮ۪ٹھ، بیٛاکھ آیہِ ڈسٹرکٹ بڈگامہِ پٮ۪ٹھ۔ گۄڈٕنیتھ کرو أسۍ دوستو، یُس ڈسٹرکٹ بڈگامہِ پٮ۪ٹھ آیہِ اپڈیٹ، تتھ متعلق کتھ۔ یعنی دوستو، ییٚمِس لڑکہٕ سُنٛد تُہۍ فوٹو سکریٖن پٮ۪ٹھ ہیٚکِو وٕچھِتھ، دوستو، أمۍ چھُ کوٚرمُت أکِس کورِ ہُنٛد ریپ۔ یعنی دوستو، یہِ آو اریسٹ کرنہٕ، ایز اے اپڈیٹ چھِ یِوان وننہٕ، أمۍ چھُ کوٚرمُت أکِس کورِ سۭتۍ غلط۔ یہِ چھِ بڑٕ شرمندگی ہٕنٛز کتھ۔ بہٕ کرو أسۍ دوستو دوٚیمہِ اپڈیٹ متعلق کتھ، یعنی یُس زن ڈسٹرکٹ اننت ناگ پٮ۪ٹھ آیہِ۔ تُہۍ ہیٚکِو یہِ فوٹو سکریٖن پٮ۪ٹھ وٕچھِتھ، أکِس ڈبس منٛز اکھ لۄکُٹ شُر۔ تُہۍ ٲسِو سونٛچان، یہِ شُر کیٛازِ چھُ اَتھ ڈبس منٛز؟ ایکچُولی دوستو، کینٛہہ نفر چھِ ٲسمٕتۍ پکان، یِمو چھُکھ وٕچھمُت اکھ دۄبس منٛز اکھ ڈبہٕ، یِمن چھُ گوٚمُت اتھ پٮ۪ٹھ کیٛاہ تام شک، یِم گٔے اور تہٕ یِمو چھُ کھُلومُت یہِ، اتہِ چھُکھ وٕچھمُت اتھ منٛز اکھ بچہٕ۔ یعنی دوستو، اتہِ چھِ اَسہِ صاف گژھان ظٲہِر، یہ زنا کا بچہ ہوگا۔ دوستو، انسانس چھِ اتہِ خبر کیٛاہ گژھان۔ یعنی دوستو، یتھ کٔشیٖرِ أسۍ ٲسۍ ونان پِروٲڑ، ییٚتہِ چھِ کینٛہہ بدبخت لُکھ نٔیمٕتۍ تِتھۍ، یِمو سٲنۍ یہِ کشمیٖر جہنمہٕ وٲڑ بنووُکھ۔ وۄنۍ کٔرۍزیو خۄدایَس کُن یِہوٚے دُعا کہِ خۄدا صٲبا سٲنِس کشمیٖرَس بچاو۔ دوستو، یہِ کشمیٖر چھِ تَوَے وٕنہِ بٔچِتھ، کیٛازِکہِ ییٚتہِ چھِ کینٛہہ بُزرگ، نیک بُزرگ، یِہِنٛدِ سۭتۍ اَسہِ تہِ چھِ کڑان دۄہ دۄہ۔ بیٚیہِ اگر تۄہہِ کٲشِر بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے آسہِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت۔ اللہ حافظ۔